جِیو نمبر، جِیو۔ اہن حظ، أسۍ چھِ جِیو نمبر چلاوان۔ آ، یہِ چھُ سر نواز احمد ڈار۔ اہن حظ۔ آ، اَتھ ما تۄہہِ نیٹ ؤرک پرابلم یِوان اَتھ نمبرَس؟ نہ حظ، اَتھ ہے نیٹ ؤرک ٹھیٖک، خۄدایَس حوالہٕ۔ ٹھیٖک چھُ سر۔ کِنہٕ بدعت ژھٕنِوس کینٛہہ کٔرِتھ وۄنۍ؟ نہ نہ، ژھٕنہوس نہٕ کِہیٖنۍ کٔرِتھ۔ بیسِکلی کیٛاہ اوس سر، یہِ نمبر ما چھُ تۄہہِ ریٖچارٕج کوٚرمُت ییٚمہِ لَٹہِ کِہیٖنۍ؟ نہ، ریٖچارٕج کوٚر نہٕ اَتھ کینٛہہ۔ آ، تی اوس کنفٲرم کَرُن کہِ تۄہہِ ما چھو کینٛہہ نیٹ ؤرک پرابلمٕے، تَوَے ما چھُو نہٕ تُہۍ اَتھ نمبرَس ریٖچارٕج ترٛوومُت۔ نہ نہ، نیٹ ؤرک پرابلم نہ چھِ کِہیٖنۍ۔ ٹھیٖک ٹھیٖک، چلو اَتھ کٔرۍزیو تیٚلہِ سر آز ریٖچارٕج تہٕ پَنُن نمبر۔ چھو کالہٕ وَنے مٲلِس زٔمیٖن کَنالَس دِمو ٹاس اگر مونُن تہٕ۔ کَنالَس حظ چھِ دِنٕے، اَتھ کوٗتاہ لَگہِ؟ چلو ٹھیٖک چھُ۔ غریٖبی چھِ غریٖبی، کَرو کیٛاہ؟ پانہٕ ماروا زٕ زٕ سِم تھایہِ، ہُتہِ چھِ گژھان ریٖچارٕج زٕ زٕ ژور ژور ہَتھ، اَنو کَتہِ؟ تۄہہِ چھُو نا یہِ 5G؟ ہاکھ کھیٚیہِ کھیٚیہِ پَسرٕ پرٛاژٕ وۄنۍ گٔہم، ناٹہٕ پھوٚل کھٮ۪مو، سُہ تہِ چھُنہٕ وٕچھان زانٛہہ۔ ٹھیٖک ٹھیٖک۔ ریٖچارٕج کَتہِ کَرو؟ چلو ٹھیٖک۔ وۄنۍ اگر گوٚو جُگاڑ گوٚو، اگر دِمے بہٕ ڈَز پَز کٲنٛسہِ، اگر گوٚو کُنہِ جایہِ کۄکَر پوٚت حل حل تہٕ ژھٕنون سُے کٕنِتھ۔ چلو شُکریہ۔ گۄڈٕ یُس بہٕ پُلوامہِ ہسپتالَس منٛز سُہ بے وفا یار وٕچھ مےٚ تٔتۍ۔ دوٚپمَس، دٔلیٖل کیٛاہ چھے؟ ژٕ کیٛاہ بٮ۪مار پیوٚمُت حظ؟ دوٚپُن، یَنہٕ پٮ۪ٹھ مےٚ برٛیک اَپ گوٚو، بہٕ چھُس نہٕ تَنہٕ پٮ۪ٹھ سیوٚد روزان کِہیٖنۍ۔ بہٕ چھَس أنٛدرۍ کِنۍ پاگل گٔمٕژ۔ وۄنۍ بہٕ کَرٕ، وۄنۍ مۄکلاو یہِ، بہٕ کَرٕ بیٚیہِ ژےٚ سۭتۍ خانٛدرٕے، کَرٕ بہٕ ژےٚ سۭتۍ ڈایریکٹ۔ وۄنۍ گوٚوُکھ زیادٕ یَلہٕ ژٕ، خانٛدر چھُنہٕ کَرُن کینٛہہ، ژٕ کَر کٲم، ژےٚ مےٚ فایَر سٔروِس أنِتھ نہ سُہ اَنُن تُلتھٕے۔ ییٚتہِ مہٕ لاگ ڈرامہ کینٛہہ، یہِ برٛیک اَپ فِلٹر چھِ چٲڑمٕتۍ تیٖتۍ کرٛہنہِ جنٛدٕ، یہِ کُس فان چھُ فِلٹر چٲڑۍ چٲڑۍ کوٚرمُت، زَن چھُ یہِ سُربَنہِ منٛز اوٚنمُت کٔڑِتھ، ژٕ کھوٚتُکھ زیادٕ نَکھَن، ژےٚ لوگُتھ ییٚتہِ برٛیک اَپ تہٕ برٛیک اَپ وَنُن۔ گۄڈٕ وَن ژٕ مےٚ اَکھ کَتھ، ژےٚ گَرِکۍ کِتھ پٲٹھۍ چھِ یِم ویٖڈیو وٕچھان تہٕ ژےٚ زَن وٕچھنٕے گَرِکۍ، ژےٚ ما ژھٕننی تھۄکہٕ یِم ویٖڈیو وٕچھ وٕچھ؟ ژےٚ لوگُتھ ییٚتہِ زَنان ڈرامہ، نۄشہِ ڈرامہ۔ گۄگجہِ ہا کھیٚیہِ کھیٚیہِ چھے کٲڑۍ ڈلیمٕتۍ وۄنۍ۔ کیلہٕ دٮ۪لہٕ، ژٕ کھوٚتُکھ زیادٕ نَکھَن۔ مےٚ چھا باسان، ژےٚ چھےٚ زَنانہِ سۭتۍ لَو کوٚرمُت، ژےٚ آسے خبر کٔمِس مٔہنِس سۭتۍ پھَسیومُت۔ ژےٚ چھُتھ 60 وُہُر بٕڈٕ بَنومُت پانَس، ژھٕن کُنہِ جایہِ فِراک سوٗٹ، نٲلۍ نیر دِ گِلنہِ نَژٕ کُنہِ جایہِ۔ زَن چھُ یہِ ژوٗرِ روٚٹمُت خبر کَتہِ، خبر کَتھ خانٛدرَس سیٚدیومُت ہنٛگتہٕ منٛگ بَتہٕ کھیٚنہِ۔ تَتہِ چھُ یہِ روٚٹمُت، وۄنۍ چھُکھ معٲفی ہٮ۪وان یِمَن۔ ژےٚ لوگُتھ نوٚوُے راجا ییٚتہِ راتہٕ پٮ۪ٹھ، ژےٚ چھُے نہٕ وَسنٕے وۄنۍ نوٚو خانٛدر کوٚرُکھ تہٕ کوٚرُکھ، سُہ گٔے خبر کوٚت۔ ژےٚ کَتھ لوگُتھ یہِ ڈرامہ اِنسٹاگرٛامَس؟ ژوٗنٛٹھ مسالہٕ بیٛاکھ ویٖڈیو اگر ژےٚ کھولُکھ نہ، ژےٚ کَرَے بہٕ پَتہٕ سیوٚد ٹَکور۔ وۄنۍ چھُسَے بہٕ ژےٚ مذاقٕے کَران۔ ڈرامہ مہٕ لاگ ییٚتہِ کینٛہہ۔ نۄشہِ ڈرامہ، زنان ڈرامہ تھاو بنٛد۔ نٔے تہٕ بہٕ کَرَے کُنہِ جایہِ زنانہِ بدلہٕ خانٛدارٕے۔ خۄدایا، تمام لونڈٕ چھِ یِم آسان فون کران، کیٛاہ تام کران، شٲعری ژَٹان۔ نواز صٲب لوٚگ مےٚ تاونَے، بہٕ چھُس آسان راتَس یِم کَرِ گٔنٛزراوان، دۄہَس راتَس۔ یِم یی ؤسِتھ اورٕ، مےٚ کیٛاہ حال گژھِ؟ بیٚیہِ کھیٚیہِ یِمو مَچھو۔ مےٚ چھا یِہوٚے یوت چھا مےٚ قٕسمَتَس؟ بیٚیہِ تاونَس لوٚگُس، تَلہ یہِ ویٖڈیو کٔرۍ تُہُنٛد شِیر۔ ہتا تُلہٕ مےٚ کَتھ ہایَکھ ژٕ ٹینٛٹھ، زٕ دۄہ چھِ آسان رِچارجَس مےٚ مۄکلانَسٕے۔ لمبانی چھُ کران فون، رِچارٕج ترٛاو، مےٚ چھُنہٕ گرِ توٚملَے۔ مےٚ کَتھ چھُکھ ٹینٛٹھ ہاوان خامہ خواہ ییٚتہِ؟ چھُ میٛانی سۭتۍ پَکان وۄنۍ وۄنۍ یہِ۔ زٕے دۄہ چھِ آسان گژھنَے، تٔمۍ چھُ زٕ دۄہ برونٛٹھٕے آسان فون کوٚرمُت لمبانیَن، رِچارٕج ترٛاو جلدی، مےٚ نہ سا چھُ گرِ توٚملَے۔ مےٚ آسہِ نہٕ، مےٚ نہٕ کینٛہہ، آ، ییٚتہِ نہٕ کینٛہہ، لمبانی تام اورَے فون کران۔ السلام علیکم دوستو، آز اوسُس پکان یپٲرٮ۪ن آڑٕ کِنۍ کیٛاہ تامَتھ وَرُق تُل مےٚ، مےٚ باسان یہِ تہِ چھِ لَو لیٹرٕے پھسیمٕژ کٔمِس تام سۭتۍ گٔمٕژ مِس فیٖلڈِنٛگ، پیٚمٕژ ؤسۍ۔ یَتھ چھُ لیکھِتھ، بہٕ ہاوہو تۄہہِ، یَتھ چھُ لیکھِتھ، السلام علیکم، میں 5 دن سے سکول نہیں آئی، میں بیمار تھی، ژےٚ اوسُے ملکُلہِ موت۔ مجھے آپ کی بہت یاد آ رہی ہے۔ اے گوٗلی سۭتۍ پلاسٹک کھایدار۔ I love you جانو۔ جانو أتھیو، لالو مایہِ۔ مِس یوٗ جگر، لگہِ ؤنِتھ۔ آ، یی أتۍ ژٕ تِمن پیپرن پٮ۪ٹھ تہِ لیکھان۔ اب منڈے کو سکول آؤں گی۔ ملکُلہِ موت یی منڈے۔ منڈے کی دۄہ یی ملکُلہِ موت۔ I love you so much. برائے مہربٲنی کٔرِتھ ویٖڈیو شِیر کرُن گورنمنٹ کٮ۪ن میڈمن اینڈ ماسٹرن، پرٛیویٹ سکوٗل کٮ۪ن میڈمن اینڈ ماسٹرن۔ یِمن چھُ یِوان رِکویسٹ کرنہٕ، پرٛیلہٕ وِزِ گژھِ پرٛیل کٔرِو بنٛد، یِمن تھٲیِو ریکن تلٲے۔ یِمن کٔڑِو یِم سارے لو لیٹر ملکُلہِ موت لدن۔ تُہۍ وٕچھِو، یہِ چھُ ونان أمِس جانو کیٛاہ تام مِس یوٗ، أمِس آو ملکُلہِ موت۔ بہٕ چھُس دپان أمِس، یہِ چھا یی پرنہِ گژھان؟ ہے، ملکُلہِ موت یی نے، بٮ۪مارے ٲسٕکھ، مٔرۍ زِ ہا گری، لو لیٹرس آ ضروٗری لیکھٕنۍ۔ کتہِ چھےٚ رٲژ ہٕنٛزِ 12 بجہِ بسترس تل لیٚچھمٕژ کھٔٹۍ کھٔٹۍ؟ پوش ما وٕچھی ٹیٚنٛڈۍ کھاو پیوٚو یا یِمن اتھن؟ یہِ لیوٚکھمُت کیٛاہ چھُ ژےٚ؟ ویٖڈیو کٔرِو شِیر، یِمن دٔپِو یِم لو لیٹر مہ لیکھِو کینٛہہ۔ بیٚیہِ چھِ یِوان میڈمن خاص کر اپیٖل کرنہٕ، یِمن کورٮ۪ن ٲسِو بیگن وٕچھان پیٚٹھمٮ۪ن چندن، بیٚیہِ چھِ یِمن تلہٕ آسان چندٕ، یتھ منٛز سُہ رین کوٹ کیٛاہ تام یِوان تھاونہٕ، تتھ منٛز ٲسِو تلاش کران، یِمن چھُ پھسان وۄتھان یِمن۔ آج پھر سے ایک بہن نے کمنٹ کی تھی، بہن کا بھی بریک اپ ہوا ہے، بہن نے بولا۔ تو آج ایک بھائی کا ڈی ایم آیا ہے، بھائی کا نام ہے نواز صوب، آپ سب جانتے ہی ہوں گے اس کو، تو اس کے لیے ایک شعر ہو جائے۔ وہ آج ایک بھائی کا ڈی ایم آیا ہے، بھائی کا نام ہے عابد، اس کو ایک لڑکی نے دھوکا دیا، لڑکی کا نام ہے زہرا۔ بھائی کا ڈی ایم آیا ہے، اس کا ریسنٹلی بریک اپ ہوا ہے، نام ہے مدثر بشیر۔ ایک کا میسج آیا ہے مجھے ابھی، تو اس کا نام ہے امیس۔ تو آج ایک لڑکی کا ڈی ایم آیا ہے، لڑکی کا نام ہے شبو اور اس پر ایک شاعری ہو جائے گی۔ تو آج مجھے ایک نے ڈی ایم کیا، ببن نے دھوکہ دیا 50 سال کے بعد۔ بُجہِ کا نام ہے ساجہِ پیچِن، ببس کا نام ہے رمان تینگل۔ تو عرض ہے کہ ییٚتہِ کُس ڈرامہ لوگ یِمو آج، فلٲنۍ نے دھوکہ دیا، فلٲنۍ نے فستٲنۍ نے 8 سال کے بعد دھوکہ دیا۔ یِمو وۄنۍ پاگل گٔے، یِم گٔیا پاگل۔ ییٚتہِ یی یوت پٮ۪وان وٕچھُن، کالہٕ ٲسۍ دَپان یِمن ماجہِ تہٕ یِمن، مےٚ چھُنہٕ سمجھی یِوان گۄڈٕ 30 وُہرِس بچس کپٲرۍ لوٚگ 8 وُہرِ دھوکہٕ۔ تَلہ کٔرِو یہِ ویٖڈیو شیر، یِم کٔرۍتوکھ بنٛدٕے، یِمو مُصیٖبتس لٲگۍ أسۍ۔